اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ آز چھُ کلاس فٔسٹ سیکنڈ، ڈیٹ چھُ 13 جوٗن، سبجیکٹ چھُ کشمیری۔ آز کیٛاہ، چوٗنٛکہِ گوٚبرو اَسہِ چھِ پٔرمٕژ اوترٕ زیر، آز کیٛاہ سا پَرو أسۍ یہِ یی تہٕ لۄکُٹ یی۔ ییَس چھُ بۄنہٕ کَنہِ آسان دۄن پھیرٮ۪ن منٛز الف۔ اَتھ چھِ وَنان زیٖٹھ زیر۔ سمجھ چھُوا یِوان؟ بیٚیہِ چھُ اَسہِ پَرُن لۄکُٹ یی۔ لہذا اَتھ تھٲیِو تُہۍ گوٚبرو پوٗرٕ خیال۔ اللہ تعالیٰ کَرِ أتی رُت، بیٚیہِ ٲسِو وارٕ ذہنَس منٛز تھاوان، گَرِ ٲسِو پَتہٕ کَران اَتھ، یہِ حظ یہِ ٲسِو نظر دِوان بیٚیہِ۔ یہِ چھُ اَچھرٕچ آوازِ بۄنُک، یہِ چھُ اَچھرٕچ آوازِ بۄن کُن زیٹراوان۔ أتی۔ گوٚوا سمجھ؟ بۄن کُن، یی۔ گوٚوا سمجھ؟ ییٚلہِ لفظس منٛزس یِیہِ، تیٚلہِ چھِ یی پٲٹھۍ لیکھنہٕ یِوان۔ مثلاً، تیٖل، گٔے نا آواز بۄن، میٖل، گٔے نا بۄن، شیٖن، کٔشیٖر، بیترِ۔ یعنی مطلب، اَتھ چھُ بیٚیہِ تہِ کیٛاہ تام سۭتۍ، اَمہِ سۭتۍ چھِ آواز گژھان بۄن کُن، مگر پوٗرٕ تھٲیزیو ذہنَس منٛز، وَنہٕ پَتہٕ گژھیو غلط۔ پَتہٕ کیٛاہ سا چھُ گوٚبرو؟ تہٕ ییٚلہِ لفظس اَنٛدَس پٮ۪ٹھ یی، یعنی اَنٛدَس پٮ۪ٹھ ییٚلہِ یِیہِ، کُس؟ لۄکُٹ یی۔ ییٚلہِ لفظس اَنٛدَس پٮ۪ٹھ یِیہِ، تیٚلہِ چھُ لۄکُٹ یی پٲٹھۍ لیکھنہٕ یِوان۔ سمجھ چھُوا یِوان؟ یہِ گوٚو لۄکُٹ یی۔ لۄکُٹ یی پٲٹھۍ لیکھنہٕ یِوان۔ مثلاً، ٲدی، یہِ کیٛاہ آو اَنٛدَس پٮ۪ٹھ؟ شٲدی آو اَنٛدَس پٮ۪ٹھ۔ جِگری آو لۄکُٹ یی اَنٛدَس پٮ۪ٹھ۔ عرضی آو اَنٛدَس پٮ۪ٹھ۔ فرضی بیترِ۔ سمجھ چھُوا یِوان؟ یعنی اَتھ چھُ بیٚیہِ تہِ کیٛاہ تام سۭتۍ۔ پَتہٕ وَنان، دَپان، اَسہِ سا بَناوو لفظ تھوڑا أتی ذہنَس منٛز اَسہِ، اَسہِ کِتھ پٲٹھۍ چھُ بَناوُن۔ پٔرِو تہٕ لیکھِو تہٕ ہیٚچھِو۔ پٔرِو، لیکھِو تہٕ ہیٚچھِو۔ میٖٹھ۔ گٔے نا آواز بۄن، وارٕ تھٲیزیو ذہنَس منٛز۔ میٖٹھ۔ سفیٖر۔ سیٖن پھے یے، ای چھُ اَتھ، اَتھ چھُ آواز ای۔ شاباش۔ سفیٖر۔ ایٖمان۔ أکہِ گوٚو منٛزٕ باگ۔ زنجیٖر۔ تعویٖذ، جیٖت، میٖم۔ پتہٕ ییٚلہِ لۄکُٹ یی أسۍ وٕچھو، لۄکُٹ یی أسۍ وٕچھو، ؤلی، ٲلی، لۄکُٹ یی آو اَنٛدَس پٮ۪ٹھ، چٲوی، خٲلی، مٲلی، عرضی، بیترِ۔ تہٕ لہذا اَتھ گژھِ پوٗرٕ پٲٹھۍ خیال تھاوُن، یہِ گژھِ ذہنَس منٛز تھاوُن، بیٚیہِ گژھِ لیکھُن، گرِ گژھٮ۪س نظر دِنۍ، انشاءاللہ خۄدا کَریو رُت۔